اکنامیکل حالت چھ واریا مطلب ڈاؤن چھ نا پتہ چھ باسی کم پرسن کیا اس دل نہ شاز نہ دوز آسن مچھ مار چھ نہ اتھی بڑی ونا دوز آسن بہ یہ چھ نہ شکری کر یہ چھ کرن یہ اچھا اگر اس بنا چکر دو گئی پھاگے نہ پھاکنے گئی کی گھر چھ کیا مطلب آج سو نیرے گھر تو سی کیا ونا گئی شہر تو سی مز پھول اختی زیادہ مطلب ژٕ کَتھ پٮ۪ٹھ دِوان مَچھِ چھُکھ نہٕ دَجہِ آرام چھُے رۄب دِوان آز دُکانَس پٮ۪ٹھ بِہِتھ ژٕ کیٛاہ پریشٲنی کَران زنٛگَن تہِ چھُے ہیٚس آمُت اوٚتُر پٮ۪ٹھ ژےٚ مطلب ہرنہٕ حظ کٔرِو تُہۍ شُکُر رۄبہٕ سُنٛد دٮ۪ماغ کوٚرُے ژےٚ اوٚتُر پٮ۪ٹھ رۄبَن دیُت نہٕ اطمینان فراغت چھِ حظ گوٚو نہٕ ژےٚ چھُے مےٚ چھُنہٕ پٮ۪وان دۄہَس نہ وۄنۍ گژھِ بہٕ تیٚلہِ شامَن گٲنٛٹَس کھنٛڈَس بیٚیہِ چھِنہٕ کیٚنٛہہ شامَن صُبحن بَتہٕ پھوٚلا تیٚلہِ زِنۍ یَتھ تہِ چھُنہٕ شُکُر اللہ اَتھ منٛز کٔر رۄب سُنٛد خٲر ہاں وۄنۍ ییٚمہِ ساتہٕ ژےٚ کانٛہہ پِرٛژھی نہ کیٛاہ دٔلیٖل وارے چھُ حظ ٹھیٖک پٲٹھۍ چھِ حظ ٹھیٖک سٮ۪ٹھاہ شُکُر رۄبَس کُن ہاں وۄنۍ چھُے ژےٚ مٲلِک پِرٛژھان مول پِرٛژھان تُہۍ چھُو ویسے تہِ سیلٕز مین وۄنۍ چھُے ژےٚ پِرٛژھان ہُہ مٲلِک وَن سا یارا کیٛاہ خبر تٔمِس گوٚو اَمہِ لِحاظ ؤنِتھ کہِ کاربٲرۍ کَنڈِشَن کِژھ چھِ تَتٮ۪ن یی سۄ ناشُکری کَرنہٕ تَتٮ۪ن چھُ سُہ مطلب سٹیٹمٮ۪نٛٹ اَسہِ دِوان کہِ دُہٕچ حالت کیٛاہ روٗد کوتاہ روٗد کار چَلان کوتاہ روٗز نہٕ تَتٮ۪ن یی نہٕ ناشُکری کِہیٖنۍ تٔمِس دوٚپ نہ حظ کیٛاہ دوٚپُس نہ حظ سٮ۪ٹھاہ شُکُر رۄبَس کُن دوٚپ سُہ اَن تیٚلہِ غلطان دوٚپُن حظ کِہیٖنۍ نَے چھُے تہٕ سُہ گژھِ اُلٹے اَسہِ کَلَس مُراد چھُ کہِ اللہ تعالیٰ وَنان یُس مےٚ یُس مطلب ییٚمِس تٔمِس سۭتۍ تعلُقٕے کانٛہہ چھُ یہِ چھُ مےٚ کُنہِ ساتہٕ پِرٛژھان أمِس کیٛاہ پَزِ مےٚ وَنُن سٮ۪ٹھاہ شُکُر پَزِ کَرُن الحمدُاللہ پٔتمِس دَرسَس اَندَر کیٛاہ پَریو اَسہِ نہ اَسہِ پَریو فِتنَتَن یُس ہَسا فِتنہٕ چھِ آسان الفِتنَتُ اللَتی تَکوٗنُ بِشَر یُس اِنسانَس مُصیٖبتو ہٕنٛدِ وجہ اِنسانَس آزمٲیشہِ منٛز چھُ اللہ سُبحانہ تعالیٰ اِنسانَس ترٛاوُن اور تَتھ منٛز پٮ۪ٹھ ٲسۍ تِم اقسام کِتھ پٲٹھۍ چھِ پَتہٕ صبر کَرنہٕ کِنۍ اقسام آسان یا یہِ چھُنہٕ ضروٗری صبر کینٛہہ کہِ فِتنَن ہٕنٛز رِیَکشَن کیٛاہ چھِ گژھان فِتنَن ہٕنٛز آزمٲیشَن رِیَکشَن کیٛاہ چھِ گژھان تَتھ منٛز پوٚر اَسہِ اَکھ چیٖز کہِ ییٚلہِ اللہ تعالیٰ بعض اوقات کٲنٛسہِ فِتنَس منٛز ترٛاوُن چھُ مُصیٖبتَس منٛز ترٛاوُن چھُ آزمٲیشہِ منٛز ترٛاوُن چھُ سُہ چھُ اُلٹہٕ اللہ تعالیٰ ہَس خِلاف گژھان سُہ چھُ رۄبَس خِلاف لاگان بدرد وَنٕنۍ تٔمِس چھُ رۄبہٕ سٕنٛز شرارت کھسان یِتھ پٲٹھۍ أسۍ اوترٕ پٲٹھۍ نہٕ زاکھان اور بیٛاکھ قٕسٕم پوٚر اَسہِ سُہ چھُ صبر کَران تَتھ پٮ۪ٹھ تٔمِس پٮ۪ٹھ چھِ آسان یِم مُشکِلات یِم چیٖز مگر سُہ کیٛاہ چھُ کَران سُہ چھُ کَران صبر مگر سۭتۍ چھُ کَران یہِ تہِ دُعا کہِ رۄبا یہِ مہٕ تھاوُن وۄنۍ مےٚ یہِ تُل ژٕ تھوٚد ترٛیِم پٮ۪ٹھ ٲسۍ یہِ رِضا سُہ کیٛاہ چھُ آسان سُہ چھُ آسان دَپان رۄبا ییٖژاہ یژھُتھَن تہٕ بہٕ چھُس اَتھ پٮ۪ٹھ رٲز یہِ چون فٲصلہٕ مےٚ پٮ۪ٹھ چھُ تکلیٖف چھُ مُصیٖبت چھُ بہٕ چھُس رۄبا اَتھ پٮ۪ٹھ رٲز کیٛازِ ییٚلہِ بہٕ راتھ خوشی دِنَس پٮ۪ٹھ چٲنِس رٲز اوسُس آز چھُس بہٕ تُہٕنٛدِس غم دِنَس پٮ۪ٹھ تہِ رٲز اور ژوٗرِم یُس اَسہِ تَتھ منٛز پوٚر مُصیٖبت پَتہٕ چھُ بیٛاکھ اَکھ طبقہٕ سُہ چھُ کَرُن شُکُر رۄبہٕ سُنٛد عجیٖب اِنسان سونٛچان یہِ کیٛاہ شُکُر کَرِ رۄبہٕ سُنٛد مُصیٖبتَس پٮ۪ٹھا اہن حظ مُصیٖبتَس پٮ۪ٹھ کیٛازِ سُہ چھُ دَپان رۄبا مےٚ ہٲوُتھ ژےٚ یِہن توتہِ ہوتھو نہٕ اَمہِ کھۄتہٕ وٕچھاو کِہیٖنۍ یعنی رۄبا شُکُر بٔنی أتی کَریو سُہ تۄہہِ اِختِتام پیج نمبر 16 پٮ۪ٹھ تہٕ یَتھ منٛز اَسہِ یُس اَکھ طرفہ بِن عبید چھُ او طرفہ ابن العبد تٔمۍ سُنٛد اَکھ شعر چھُ تَمیُک حِصہٕ چھُ حنانے کا بعد الشر احون من بعد یعنی سُہ چھُ ییٚتٮ۪ن بیان کَران کہِ چٲنۍ نرمی بعد الشر کہِ کیٚنٛہہ شر چھِ کیٚنٛہہ مُصیٖبت چھِ احون من بعد کمزور آسان کیٚنٛہہ مُصیٖبت چھِ کمزور آسان یعنی کَمٕے آسان ؤسِتھ آسان تِم مُصیٖبت بیٚیو مُصیٖبتو کھۄتہٕ یعنی مُراد کیٛاہ گوٚو یِتھ پٲٹھۍ شُکُر وٲلِس پٮ۪ٹھ اوترٕ کہِ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ چھُنہ مُصیٖبت کانٛہہ ترٛاوان أڑۍ لُکھ کیٛاہ چھِ اتھ منٛز کَران یُس ساروی کھۄتہٕ تھوٚد درجہِ چھُ سُہ کیٛاہ چھُ کَران سُہ چھُ دَپان اللہم لک الشکر اللہم لک الحمد اے رۄبا شُکُر بَنہِ حمد بَنہِ ما رأیت اکبر منہا اَمہِ کھۄتہٕ بوٚڑ مُصیٖبت وٕچھ نہٕ مےٚ مطلب یہِ ژےٚ مےٚ ہووُتھ توتہِ بَچووتھَس بہٕ اَمہِ کھۄتہٕ بَڑِ مُصیٖبت نِش تہٕ أزیُک شُکُر یُس اَسہِ چھُ پیج نمبر 16 چھُ یہِ دَپان فَیَشکُرُ اللہ تَعَالٰی اَلَم یُصِبُ بِمُصیٖبَتٮ۪ن عُذْرا کہِ یہِ چھُ شُکُر کَران کٔمۍ سُنٛد اللہ سُبحانہ وتعالیٰ سُنٛد کہِ تٔمِس دِتُتھ ژےٚ اَمہِ کھۄتہٕ بوٚڑ مُصیٖبت کِہیٖنۍ وَیَشکُرُ اللہ حَیْثُ کَانَتِ الْمَصَائِبُ کفارات للذنوبِ اور یہِ چھُ رۄبہٕ سُنٛد شُکُر کَران کَتھ پٮ۪ٹھ کَران شُکُر حَیْثُ کَانَتِ الْمَصَائِبُ کفارات للذنوب
یم غرض لحاظ چھ رب سن شکر کرن کہ یم ہسا یم مصیبت میں آئے یم ہسا بنن مے کفارات گنہن ہند خاطر یعنی اس پر رسول اللہ صلی اللہ علیہ وآلہ وسلم بیان کر کہ من یرید اللہ بہ خیر یصبہ. علیکم السلام ورحمۃ اللہ. یہ اللہ سبحانہ و تعالیٰ کسی شخص سے چھو خیر کی اراد کر اخ چھ حدیثن کہ من یرید اللہ بہ خیر یفقہ فی الدین. اللہ سبحانہ و تعالیٰ کسی خیر کی اراد چھ کرن سہ تمس دین فہم دیوان دین سوچ دیوان سہ دینس قریب قریب لگان حلال کامین کرنس تو حرام کامین تراونس لگان رب سنس عبادت کن لگان نرمی تواضع نیستی تمس در پید گسن کبر ریا کذب بیانی ہم یم چیز تم تمس شرک ساروی بوڑھ چیز یہ تمس نش گسن دور. مگر بیا کور بیان ٹریٹ پیغمبرو صلی اللہ علیہ وسلم من یرید اللہ بہ خیر یصب یل اللہ سبحانہ وتعالی کس خیر اراد چھ کر تمس مصیبت مز تمس ترا سہ پریشانی اندر اور پیغمبر صاحب صلی اللہ علیہ وسلم فرمو ساروی کھت تھد درج مصیبت زد یہ مصیبت مبتلا تم انبیاء و رسل اور تمہ پتہ تھد درج امتی یعنی تھد درج امت امتی یہ پریت کن زمانس در پن عزت و وقار ایمان کے لحاظ رب سند رب سند دربارس من تم بلند لکن ہند نظر اندر کیا آسن سہ سیکنڈری کوشچن بٹ رب سندس دربارس من کیا تم بلند تو اعلیٰ تمن اللہ تعالیٰ کیا ترا امتحانات مز پریشانی اندر مصیبت اندر بعض اوقات دادن اندر غربتس اندر اللہ تعالیٰ کر رہا یا بھی ہے کہ یہ ضروری غربت کو یوت کی مصیبت کو یوت کی کن تی ازمائش اندر چون اللہ سبحانہ تعالیٰ اللہ سبحانہ وتعالیٰ ترا یعنی تم ازماؤن ایون زیادہ حض اور وکس مومن سن شان یل مومنس دود کر امس کھانا پریشانی آسان مسلمانس یہ کیا گھر تصور کرن امس کیا گھن امس میں گناہ گھن معاف دون تابعیوں مز یا اسلافوں مز یل تمس اک دب لوگ تم ترو تبسم کرن دب لگت تم پہ گو بہر کرن تو بس ترو اس پہ ودن پتہ یل پرس پنو شاگردو دس ات عندما وقعت ابتسمت یہ رات سہ پیوکھن دب لگا اوسو تمہ سات تو ثم بعد ذلك الان انت تبكي وين حس چھ ودن مطلب یمہ سات دب لگا تمہ سات مطلب تبسم کی سات کرنے کی ضرورت سیدھی کتھا چلو وہ بھائی وین دراؤ چر نون داغن تو مگر ات کیا سبب سہ اسنس خوش گھنس اور تمو کر یہ بیان کہ اللہ سبحانہ و تعالیٰ سن رسول صلی اللہ علیہ وسلم فرمو یل کسی رو اراد تون خیر تمس دون سہ پریشانی مصیبت اور یل میں دب لوگ مے دب روش مے خیر یسن کر کیا میں دب لوگ زخم لوگم گو زخم لگن مومن سن داخل وتنی یا مصیبت یون ام سند خاطر یہ چیز کہ مے رب یسن گناہ ثور کریں معاف مانا گو مے دب ربا چھ مے خیر یسن کر تھی مے پسند کرن ٹوٹ چھ تھون توے کورم تبسم خوش گوس اور ون چھس دھکہ پیٹ وادن دھکہ مورس کشر پیٹ ون چھس فطرت کے لحاظہ وادن دھکے کرم اڑجے پھٹ پھچی تو ون چھس ودن تھی پیٹ کے دھک شمن باقی وچ الگ کل حال اور فرماون اور یہ رات تہ فرمو یہ رات تہ پیٹ پیٹ بیان کر کہ رسول کریم صلی اللہ تعالی علیہ وسلم فرمو نا کہ العین تدمع والقلب يحزن ولا نقول الا ما يرضي الرب کہ انسان سن دل چھو انسان سن اچھ اوش ہار انسان سن اچھ اوش ہار والقلب يحزن دل چھو غمگین گسن مگر اس ونو نتیجے سی ویت پر رب کیا چھو رز و انا بفراقك يا ابراهيم لمحزونون اے گبریا ابراہیم صبا چانی مرن چانی نیرن چھ سٹھا غمگین چانی دور گسنے کی وجہ سے سٹھا
غمگین گو اگر کنس انسان چھ کچھ اوش وسن اوش وسن چھ بے صبری ہند بلکہ اوش وسن چھ فطرت تقاض اگر کنس اوشی چھ وسن دپن یہ کن کن یہ انسان مثلاً امی یہ حالات وچ گھن کم از کم اوش گھس نمس وسن اور اوش وسن چھ بے صبری اوش وسن چھ فطرت انسان سن بے صبری ہند تقاض چھ بدل چیز تو علی کل حال فرماون ما يصيب المسلم من نصب ولا وصب ولا هم ولا حزن ولا أذى ولا غم حتى الشوكة يشاكها إلا كفر الله بها خطاياه إشي صحيح بخاري إش رواية فرمو رسول الكريم صلى الله عليه وسلم ما يصيب المسلم شنواتا کانہہ مصیبت کس مسلمانس مین نصبن کانہہ پریشانی یعنی یل تنس مسلمانس کیا واتہ کانہہ مصیبت پتہ مصیبت کرنے ایکسپلین امس مس کیتھان پریشانی امس کیتھان پریشانی ولا وصبن بیماری یعنی چھن کانہہ مسلمان یمس پریشانی وس یا نمس بیماری وس ولا ہم یا کان رنج ہم کت ون ہم ون ونچ نقصان گھنے ون نقصان وہم چھ وہم زیادہ ہم وہم کشر پہ ون ونچ نقصان گھنے مگر فیوچرس اندر مستقبل من نقصان گھنے چن کنڈیشن باسان مثال کن سا کان دن نت مے بچہ گوت نبر جم تو سہ پھسو وی جم وت مزے وت گئی بند وی بچے رات ہشار خبر ون گھس یسان بوتھ تک وی گھس کن وسن پہ سہ ٹھیک مگر یہ خبر گھس وی کی گھس وی گو باغ برجست پھلی مز ابر ابر آلود گو آسمان مطلب ٹھٹ کرن انسان تھر وتر باہ گھس شین پی وی گھس ڈونٹ پیون کیا یپ پیو ما مگر امس کیا گھن یہ اور یور کر ات ون ہم یعنی ون نقصان گھنے مگر اندیش خبر نقصان ما گھس انسانس کیا گھس تلواس وتن پریشانی گھن اور ولا حزن بیان کان تہ غما حزن ون ملالس ایکچولی کت ون ملال کت ون وہم چھ نقصان گھنے ون مگر وہم گھن کہ نقصان ما گھس ملال یہ ماضی من نقصان گوت ماضی من نقصان گوت ام پہ انسانس یاد پیون یہ انسانس پریشانی تل آس پہ چھ باغس کیا گو پہ ہوش ترا وہ یاد پیون اندر کلیج پھٹنس نقصان گھس نا نقصان کی یہ گوت مگر آج پہ اندر پریشانی وتھان وتھان یا بچس نقصان گوت گری کان رلیٹو اوسمت یمس نقصان گوت گاڑی گو نقصان ژور گئی گرس اندر کیا تھان پہ بار بار پیون یاد نس اسہ سون ژوری اس کی تھان ژوری اس نیا گاؤ ژوری حد و حد حسب الموقع اس پہ بعض مختلف علاقن لکن بچارن مختلف ژور چھ گمز اور فرمون ولا اذا کان تہ اذیت واتن کنس کان تہ تکلیف کنس شخصس واتن چھ واتن اذیت تکلیف واتن کنس اور ولا غم یا کن تہ قسم غما چاہے یہ ماضی کس نقصانس پہ یا بدل کنس دوست سند پھیرن کن مسلس پہ تمس ووت نقصان یمس اندر کیا وتھان ہے لک پریشان لک ہمس ہسا گو بچار پہ یہ غمس مزہ تعلق تھان ایون فرموکھ شوکھتی یوشا کہا ایون کونڈ کونڈ اگر پرک کونڈ چھنا اکس مسلمانس کن سات اچن فرمو ٹھ پیغمبرو صلی اللہ علیہ وآلہ وسلم الا کفر اللہ بہا خطا الا کفر اللہ بہا من خطایا امی کنڈ کی ذریعہ امی غم وم تکلیف رنج امی ساروی کے ذریعہ اللہ تعالیٰ کیا کر اکس مومنس مسلمانس گناہ کرن معاف یوتا کان شخص مصیبت زیادہ آس تیوت کیا کرے امس اللہ تعالیٰ تیوت کرے امس اللہ تعالیٰ معاف گو یہ کیا انسان یہ مصیبت یوان یہ پن تھزر لحاظ شکر کر رب سن دپان ربا شکر بنے مطلب اندر سوچان کہ میٹر لوگمت گران وسن میٹر انسٹال گھن کمیک
گناہوں ڈگریڈ کرنو گناہوں ڈاؤن گسنو کن سبحان اللہ العظیم ویشکر اللہ عز وجل ان جعلہ پی هذه الحال العالیت حال الرضا فیکون فی ذلك شاکرہ اور این بچی آسن رب سن شکر کر ان جعلہ پی هذه الحال العالیت کہ ربا میں آئی مصیبت اور مصیبت اس بچی اس نے ڈلیو اس نے ات پر جی رب سن کیا کر کہ چتوت اس میں یت حال اس پیٹن ات مصیبت یہ باوجود چمین مینٹلیٹی میں سوچ کہ بسے چاہ کیا کر شکر کر یہ اس پر مجید شکر کر کہ الحمدللہ ناس کہیں جنب کیا حض دنیت ناس شکر رب اس کر تو اتنا سون ام خود زیادہ اور یہ ایچ اخ اصول اخن سبحان اللہ کہ لئن شکرتم لازیدنکم یہ اخ اخ اجتماعی ضرورت اخن قرآن چکر بیان اللہ تعالی چکر بیان قرآن صدر لئن شکرتم اگر تو کیا کرو شکریہ کرو اللہ تعالی سن شکر گزار ہو لازیدنکم بگر ہوتے اضافہ کی عطا زیادہ زیادہ کرو عطا صحت تس اندر تجارت تس اندر یا خیر و برکت تس اندر یہ شنو ذریعی کان دے بتا دل گزنم مارنی بازی دل دھوئی پڑھن الحمدللہ اشکر اللہم اللہ کا شکر اللہم اللہ کا شکر اللہم اللہ کا شکر چکی آج دوئی دو شکر ہے نان مگز موسا آسی بوزن مقلن نیزا یہ چلنے شکر مطلب لازیدنکم بگر ہوتے زیادہ زیادہ عطا پھر دنیا خیرات تس اندر برکت تس اندر وہ فی الاخرت آخرت تس اندر تے اور اوئی پیچھے اس کرنے ہمیشہ انسان اس کیا شکر بازی چکان دبن ہاں دکان اس پر چھے آز حالات بازی آسن اکرنامیکل حالات چھواریا مطلب ڈاؤن چھے نا پر چھے بازی کام پرسن کیاز دلنا شاہز ناز دوہز آسن ماشی مار شنہ ایتی بڑی بڑا دوہز آسن بہت یہ شنہ شکر یہ کر یہ شکر نہیں اچھا آگر اس پر نا چکر دو کہ یہ پھاکے نا پھاکنے گئی کی گھری چھا کیا مطلب آز سو میرے گھری تو اس کیا ہونا گھری شہر تو اس مز پھول اختی زیادہ ہے مطلب سکت پر دے وہاں ماشی چھوک نہ دائیں آرام آشی روب دیوانا آز دکان سے بیت سے کیا پریشنی کر زانگان تیشی ہے ساموں تو تر پیٹ سے مطلب ہر ناز کری تو شکر رب سو دماغ کری چاہو تر پیٹ ربن دن اتمنان فراغت چھے آز گونے چھوشی بیشن پیامان دوست ناز وائنگز بچل شامن گھرد کرنے بیشنی کیا شامن سبان بات پولا تلزی نیا سن تیشن اشکر اللہ اتماز کر رب سن کھا ہاں وہیم سن سے کام پرسی نا کیا دلیل وارے شمس چھیک بچ چھاس چھیک سٹھا شکر رب اس کو ہاں وہیم جو مالک پرسن مول پرسن تو چھو بیسے تھی سیلز میں وہ چیزیں پرسن ہو مولک ونسا یارا کیا کھمرا تو بیسے کہ ایمیل آزو نہیں کہ کاروش کنڈیشن کیس چھن تا دین اسے ناشکری کرن تا دین چیزو مطلب سٹیٹمنٹ اس بیون کہ دوچ حالت کیا ضرورت کوتا رود کار چالن کوتا روز نا تا دین اسے ناشکری کہ تمہیں تو وہ ناز کیا دو ناز سٹھا شکر رب اس کو بول سا آنتیل غلطان تو ناز کی نیشوی تو سو گیس اٹھے ایسی کالا سا مراد چھو کی اللہ تعالیٰ اس میں مطلب یہ مستمی سے تعلق کی کانش اس میں کچھ ساتھ پرسن اس کیا پرس میں مولنی سٹھا شکر پیس کرو اچھا وارے عادت آسان کمت کنسی عام پڑھتی بس اس میں کچھ ساتھ کہا سمکن کیا حض دلے چھوا ناز ترشی میں چانسی دعویٰ چوریم پوچھم چی گیری ہوئی جاتا مات اسے یہ بیقلے سی کرنا ہے یہ کیا بچم شکل چاہ کیا ڈاکٹر ہی دبی سے چوشی شاہ ٹھیک ڈاکٹر دعویٰ کیلی شو اچھا بدلاؤں نے کیا ضرورت ہے تو اس چھو دوت تو چھو دعویٰ کیا ون پونس پل شفل دوت نو ڈاوڈ اوٹ مثالے یہ سے پرسن جی دو سٹھا شکر ہے چاہنی شکریہ ونہ سے یہ دیئے جب بعد ناظر بوش آگ دعویٰ پھول دیشن کیا ون یہ چھو ایڈن کمت عادت آسا نا چھو ون بوش سیون پونشہ دعویٰ دبی آتا بچو مطلب یہ چھو ایڈن لوگن عادت آسا بوش دعویٰ سے پیٹھ گئی یہ چھو ناشر جب سے دربار سے تو اس سوچ بہت پلن حال تو یہ بوش نے ایڈمیٹ کیا بوش دو جی بھائی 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 شکر کری کہ بوش نے کوم آس مز بوش نے وینٹیلیٹر پیٹھ بوش دعویٰ پھول کیا ون بوش مازے کی رن ٹاس کرن بوش میاو تی کیا ون بوش بات تی کیا ون میں چھو نہیں سمجھو میں کچھ تو پاریز کرن کوئی نہیں میں پریا چلو بہ چھ آف لائن فار ایگزامپل کانشس مجھ کھیان چھ وی ڈاکٹر نش گھو ایز نو پرسکرپشن لیٹر حاصل کرنے خاطر امس ہوں تھی پندہ وری پہ سا یہ دوا کیا تھی میڈسن کھیت کم کم ٹسٹ کر تک حرج کی ونکس تھی ایڈوائس دن ونکس ٹھیک ات رلیٹڈ ات فیلڈ سی بیاو کتو چھ تھرڈ پرسن دوست کیا سا دلیل تھی امس لاگن دنان سیری ون کبھی ماجی زن پہ کتنا دوا ون تھی یہ ناشکری کر رو سی دربار مجھے شکو کرو کمس پہ مطلب مے کیا بہ ون بیس سہ کیا کر مے کیا گھر تمہ سی رب دس سٹھا شکر حض ربس کو یہ مے شبہ مثال میانو عقلو میانہ عمل میانہ حسدن میانہ تعصب میانہ مصیبت یہ مے پنو عملو شبہ تیل حس بہ تمہ ونکس بادشاہ پہ اصل پہ زندگی بسر کر انسان اگر تھی تو بہ کر محاسب آ رہی پانس کتہ کی نو بگوس تھی تمہیں اندر آسان
اسی بعض اوقات مےٚ چھُنہٕ وَننَس منٛز تہِ کانٛہہ ہرجہِ برونٛہہ چھُ آمُت یہِ بیان کَرنہٕ. بعض اوقات چھِ أسۍ پٔزی پٲٹھۍ اَسہِ چھِ دوٚپُن نہ حظ مےٚ حظ کٔرِکھ ٹیسٹ سٲری, مےٚ نہ حظ چھُ کٕہٕنۍ ٹیسٹ مطلب خراب نیران, سٲری ٹیسٹ حظ چھِ مطلب نارمَل. اوکے مےٚ حظ کوٚرُکھ پیٚٹ سکین, مےٚ حظ کوٚرُکھ ڈاٹا سکین تہِ, ییٚلہِ دوٚپُکھ اَسہِ وٕچھو کَرُن مےٚ حظ کینٛہہ پرٛابلِم زیادَے پَہَم, سُہ نہ حظ گوٚوُے کٔشیٖرِ منٛز, سُہ حظ پیٚیہِ نٮ۪برٕ مےٚ کَرُن ٹھیٖک. تہٕ ہُم ایم آر آی پی ایم آر آی یِم حظ چھِ کٔشمیٖر ٹِکٹَن ہٕنٛدۍ پٲٹھۍ بہٕ کَران, تہٕ وۄنۍ کیٛاہ چھُ اَتہِ نہ حظ نیران کِہیٖنۍ. پَتہٕ حظ گوٚوُس فضلنہِ حضرتَس نِش, تٔمۍ حظ پوٚر مےٚ سورُے بکری کہِ آیات تہِ پھوکھ دِتُکھ خبر ژےٚ ما چھی سِحر پِہر کِہیٖنۍ, تہٕ مگر بہٕ حظ چھُس پانہٕ تہِ سورت البقرہ پَران, سِحر پِہر تہِ نہٕ حظ کِہیٖنۍ, مطلب تِتہِ نہ حظ چھُ کِہیٖنۍ. وعلیکُم السلام ورحمتہ اللہ. طیب مگر مےٚ نہ حظ تیٚلہِ اَدٕ دٔلیٖل کیٛاہ حظ چھی, تلواس حظ چھُ یِہوٚے راوُن حظ چھُم زَن سورُے حِصہٕ سَمجھی نہ حظ چھُ مےٚ مےٚ کیٛاہ دٔلیٖل چھِ گٔمٕژ. تۄہہِ پَتہٕ أمِس کیٛاہ دٔلیٖل چھِ آسان, یہِ چھُ آسان حسدَن کھیوٚمُت, یہِ چھُ آسان کیٖنَن تہٕ بۄگزَن بیٚیہِ سٕنٛدۍ کھیوٚمُت, عداوَتَن کھیوٚمُت. کٔر نہٕ ہُہ ہمسایَن ترقی, مےٚ چھا برداشت چھِ گژھان. اچھا مےٚ چھُ بہٕ چھُس أمِس سۭتۍ حسد کران, دود اَمہِ حسدُن دود کٔمِس چھُ ماران, یہِ چھُ مے ماران. مےٚ چھُ ڈاکٹر صٲب بِچٲرۍ علاج کران, دَپان ہے ژےٚ نَے چھُ یہِ کِہیٖنۍ, مگر بہٕ چھُس دَزَن اَندرٕ, یہِ نار ما چھُ مےٚ اورَے گژھِ اَتھِ یِوان, حالے مےٚ چھُ پانَس پَتہ اَمیُک علاج کیٛاہ چھُ. اَتھ کٔر مےٚ پٮ۪ٹھ سِکین تہِ ڈاٹا سِکین تہِ, تَتہِ تہِ نیرٕ بہٕ اوکے 100% ٹھیٖک. مگر یُسُے نار مےٚ اَندرٕ چھُنہ تُلمُت پَنٕنۍ وجوٗدَس اَندَر چھُ ووتمُت چھُ پنٛنہِ بیکہٕ لٲزی ہِنٛدِ وجہ, حسدٕ کہِ وجہ, کیٖنہٕ بیٚیِس سۭتۍ تھاونہٕ کہِ وجہ, تکبُر کَرنہٕ کہِ وجہ, گھمنٛڈ کَرنہٕ کہِ وجہ چھُ مےٚ اَکھ تلواس اَندَر چھُ ووتمُت حقیٖقت اَندَر. یہِ ہیٚکہِ نہٕ دوٗر گٔژھِتھ کینٛہہ یوٚتَتھ تانۍ بہٕ کیٛاہ کَرٕ, یوٚتَتھ تانۍ نہٕ بہٕ یہِ بٮ۪مٲرۍ پنٛنیو اَتھو دوٗر کَرنٕچ کوٗشِش کَرٕ کہِ بہٕ کَرٕ یِمو مُصیٖبتو نِش دوٗرِ اِختیار. تہٕ بہرحال کَتھ حظ چَلٕنۍ یہِ چیٖز کہِ ہَتہٕ شوکَتہِ یُس شاہ کُنٛڈ اِکوَنَس منٛز چھُ مےٚ کانٛہہ کُنہِ ساتہٕ چھُنہٕ گژھان ٹٮ۪سٹ کَرنہِ, دَپان أمِس حظ چھُ بٕلَڈ سٮ۪مپٕل نیُن, وۄنۍ چھِنہٕ اَسہِ تٔمِس حظ سِرِنجِنٛگ پٮ۪وان کَرٕنۍ, أمِس پٮ۪ٹھ چھُ بٕلَڈ نیٖڈٕل ڈِپ کَرٕنۍ, تَمہِ پَتہٕ چھُ بٕلَڈ پٮ۪وان کَڑُن, تُرٛس چھُنہٕ أمِس تَمہِ ساتہٕ لَگان, تَتھ تُرٛسِس تہِ دِیَس اللہ سُبحانہ تعالیٰ اَجر. اَسہِ ما چھُ کانٛہہ شُگَر پیشَنٛٹ آسان, أمِس چھُ پٮ۪وان اِنسُلیٖن کَرُن, چھُنہٕ حظ پٮ۪وان کَرُن, أمِس بِچٲرِس پٮ۪وان دۄہے دۄہے مطلب تُرٛس دِنۍ پنٛنِس مطلب جِسمَس. سُبحان اللہ, أمِس تہِ چھُ ہر تُرٛسِس پٮ۪ٹھ کَرِ اللہ تعالیٰ معاف خطا, ہر لِحاظ چھُ اِنسان سٕنٛدِ خٲطرٕ, مگر شرط چھُ یہِ گژھِ آسُن مُسلمان, یہِ گژھِ آسُن عقیٖدٕ کہِ لِحاظٕ پۄختہٕ, یِم فَنڈَمٮ۪نٹَلٕز چھِ تِمَن تَر پۄختہٕ, أمۍ سٕنٛدۍ معاملات گژھن آسٕنۍ دُرُستہٕ, أمۍ سٕنٛدۍ اخلاق گژھن آسٕنۍ ٹھیٖک, أمۍ سٕنٛدۍ عبادت گٔژھ آسٕنۍ یُس فرضیت کہِ لِحاظٕ چھُ تِم گژھِ آسٕنۍ یہِ ادا کَرُن. نعم اور فرماوُن أنجعله في هذه الحال العالية حال الرضا فيكون في ذلك شاكرا. اَمِکۍ یہِ وجہ یُس یہِ اَتھ حالَس پٮ۪ٹھ چھُ آسان کہِ شُکُر کَرَن وول اَتھ تھٔدِس اَندازَس منٛز چھُ أمۍ سان, اور یہِ چھُ بَزاد کیُتھ فیکوٗن فیٖدا علی کَتھ شاکِرا, یہِ چھُ رۄب سٕنٛدِس دربارَس منٛز اَمہِ کہِ وجہ کیٛاہ بَنان شُکُر, یُس أمِس تھوٚد مٮ۪نٹیلِٹی سونٛچ چھُ کہِ رۄبا تویتہِ دیُتُتھ نہٕ مےٚ ژےٚ یہِ اَمہِ کھۄتہٕ بوٚڑ مُصیٖبت کِہیٖنۍ, اور سٮ۪ٹھاہ شُکُر بَنے رۄبا یَتھ لۄکٹِس مُصیٖبتَس پٮ۪ٹھ, کانٛہہ تہِ مُصیٖبت ییٖتَن أمِس, یہِ چھُ دَپان ہے اَمہِ کھۄتہٕ تہِ بٔڑۍ تہِ چھِ مُصیٖبت, مگر تَمہِ سۭتۍ کوٚرُس نہٕ بہٕ رۄبَن دوچار. وَ اعظم من هذه المصيبة مصيبة الدين, دَپان یِمو ساروی مُصیٖبتو اَندرٕ چھِ ساروی کھۄتہٕ بوٚڑ مُصیٖبت دیٖنُک مُصیٖبت. کَمیُک مُصیٖبت, یہِ کیٛاہ مُراد چھُ دیٖنُک مُصیٖبت؟ اَکھ گوٚو مےٚ ووت زَخ زَخ جِسمَس, مےٚ لوٚگ غُربت آیہِ, غُربت کہِ وجہ ما چھُ مےٚ دیٖنُک مطلب یہِ آیہِ مےٚ کَتھ. وٕنکٮ۪س چھِ کَمِچ مُصیٖبت؟ دیٖنُک مُصیٖبت, وٕچھِو سُہ کیٛاہ گوٚو دیٖنُک مُصیٖبت. نسأل الله العافية, شیخ کَرَن بیان محمد ابن صالح العثیمی رحمہ اللہ, دَپان اللہ تعالیٰ چھِ أسۍ مگر عافیت اَمہِ نِش کہِ رۄبا اَسہِ بَچٲے زِ اَمہِ دیٖنکہِ مُصیٖبت نِش. بیٚیہِ أنۍ یوٗساب اِنسانو فی دیٖن ہی بیٚیہِ ہیٚو یارا مےٚ نفسہِ ہی اَنہو یکرہ تعات, دَپان أنۍ یوٗساب اِنسان کہِ اِنسان بَنہِ مُصیٖبت زَد فی دیٖنی پنٛنِس دیٖنَس اَندَر کِتھ پٲٹھۍ بیٚیہِ ہیٚو یارا فی نفسی مےٚ نفسی, أمِس چھُ یہِ چھُ پنٛنِس نفسَس منٛز لَبَن اَنہو یکرہ تعات کہِ رۄبہٕ سٕنٛز فرما بردٲری رسول اللہ صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری کَرنَس منٛز چھُ أمِس دِل یِہے ناپَسنٛدیٖدگی ہِش اِختیار کَران, مطلب رمضان چھُنہ کٲلکٮ۪تھ پَکان, اِنسان دَپان ہے یار مُصیٖبت آو, مگر وَنُن چھُنہٕ بِچور أنٛدری چھُ یہِ دَپان تاوَنَس لٲگِتھ, یہِ چھُنہٕ اَتھ پَسنٛد کَران اَتھ رمضانَس دَرنہٕ سٕنٛز, یہِ روزِ رمضان برابر, مگر یہِ چھِ دَپان کُس مُصیٖبت چھُ یہِ بٔلۍ پریشٲنی, مگر زیٚیہِ چھُنہٕ وَنان پیشی نٮ۪مازِ ہُنٛد وقت آو.
ناپسند کرنے نماز خطر کیا پانچ وقت فجر عصر مغرب عشاء مطلب یہ کرنا ناپسند مانا گو امس ززر ہوتمت اچن دینس یہ کمی مصیبت یہ دین مصیبت امس وانه یحب المعاصی یہ کم چیزیں پسند کر نافرمانی رب سن یہ نافرمانی زن کام پسند کرن اور اطاعت چن کام ناپسند کرن یہ کمی مصیبت دین مصیبت وهذه فتنة عظيمة ترد على القلب اور اس یا فتنہ چھ بڑ فتنہ یہ وارد گھن کت پہ دلس پہ مطلب یہ کت پہ یہ مصیبت دلس پہ ولكن الواجب على المرء اذا احس بذلك دبن ضروری واجب لازمی اکس شخصس پہ یل یہ محسوس کر امی قسم بیمار گو مے باسان یہ ات مز آس سری ات بیمار مز مبتلا ات مصیبت مز مبتلا دپان ون ہسا یل انسانس باسہ یہ مصیبت یہ بیمار ہند احساس گھس کہ مت کتنا یتھے پانس مز لبن ان یعالج نفسہ فورا جلدی جلدی فورن پز امس پنس نفسس کیا کرو علاج کر ریمڈی پز امس جلدی جلدی اختیار کر حتی لا یتمکن ھذا المرض یوتھ کمہ موجوب یم موجوب کہ یہ گوس نہ امس تمکینیت یعنی پور جگہ بناون دلس مز یہ دود گوس نہ امس شکک دود اطاعت ناپسندگی کر اور مصیب معاصی گنہ چن کام کیا کر پسند کر دود گوس امس کیا گھس ہوریا مان گھن کہین اور یہ گوس امس سندس دلس اندر یہ مرض بڑھن کہین الذی ہوا سرطان الدین شیخن کور ناو دوپن یہ دین کینسر اتھ پہ کچھ نا باڈی کینسر اتھے پہ دین امس دینس کینسر گوت ام سندس دین کیا مراد ام سند وجود ام سندس وجود مجھ سہ سوچ پود گوت یہ رب سندین فرمان ناپسند کر ٹھٹس پیغمبر محمد صلی اللہ علیہ وعلى آلہ وصحبہ وسلم تم سن فرمان ناپسند کر اور یہ معاصیت نافرمانی تمہن کیا کر کن جائے ایسا مطلب کہ ڈسکو ڈانسا بے شرمیا ننگ ناچا بے پردگیا بے راہ روی ایسا کہ بڑ مزہ لطف شون مطلب یہ امی اندر امی دل مائر اپنی گزر بیٹی کہہ رہا اتر میں تے ہون بازا وقت اس کا ریش تمہ تن لکچارس پچن سے بڑ گون پچن سے بازا وقت سوچن اندر کی دمان بگت مصیبت تو بچن اگر نیسن مجلس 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 تھی با آتسا ہاں تاچی دوڑے گون ہے مولی صاحب سکر کے جسٹر میں تو چالی جائے سو جب انتو بھاو تو ان کو چودہ حصہ پاتی مگر بچن ریش روٹ مون وانی ایسا کاسا سوچوٹ نوز بللہ مگر محلن معاشرن سوسائٹی یم کیا ترائے نہ شوٹ یم کہہ لچھ پار پتہ کتوں سے اس لیے سشاسن کبھی نہ ہوڑ نہ طیب اور اتھا ون سرطان الدین کو محمد ابن صالح العثیمین رحمۃ اللہ تعالیٰ علیہ دپن فی قلبہ یہ کتن چھ یہ دین کینسر چھ ام سندس دلس مز پتہ گھن فیخرج من الایمان وهو لا یشعر دپن ام کی وجہ سہ کیا گھن سہ دین مز کیا گھن خارج گھن مگر تم چھ پانس محسوس ہی گھن سہ تو مان نہ مان میں تیرا مہمان سہ دین زور کھاڑن پان اٹس تمس دپان دین تو ثمہ ہوتی کرتا ترومت بہت پان کتہ سہ کتہ بھی ثیک ون بہت دینس پہ سوار ٹھکے نا یہ دین چی گاڑی مز کھس کیاز یہ دین کرتا بن وول اور یہ بل کر نا پنس پانس بہت دینس ست جڑت مگر یہ مسلمان گھن رودمت کیاز رب سندین احکامات ناپسند کر وقد يرد على القلب احيانا ان يكره طاعه من الطاعات التي يعلم انها طاعه دبن كون ساجم دي دلس پر وارد گسن احيانا ان يكره طاعه مش نافرمانی کر ناپسند جس پر پرس بوزن من طاعات من الطاعات يم پزي پر مطلب الله تعالی کیا شاسن فرما برداری شاسن التي يعلم مش پانس تی پتہ کہ یہ چھ امش علم ام کتی ہوں انها طاعت ان کی یہی چھ رب سز فرما برداری کہ یہ سی کام دلس مز کیا
ناپسند گژھان یعنی کھرن چھم نہ کم یہ رمضان آو یہ دپان وہ ربا یت رتس گوس گژھن ورس برابر شابان گوس نہ مکلن آج نہ اولی شابان یہ شابان گوس نہ مکلن یہ گو شابان وری بوڑ گژھن کیا یہ رمضان وچھان بہ یہ رمضان روز کی یہ بڑا سہ ناپسند کران اور بعض اوقات اڑ کان پریٹینڈ کران دپان نہ مم کرنی ون بہ رات بات ثن بہ ثن ذریعہ بات کر بہ ثلے نبر تو مہم کم کیا تک یہ بہان تک چھ روزہ روز کہین پہ تر بی واپس مطلب یہ صحیح اگو کس بنہ سفر بیا گو کان تھائے پلانس مزید بہ کر امہ موجود بہ روز سفر تاکہ بہت روز پہ دھول کھاؤ ٹھیک پڑی بیگر پریس تک بہ دس یور قرآن آئے کریم دس بتس دور دس ون خبرا دہن معافی ایکچولی ام دلن ہند راز گو زن جلد والا طیب ات سیامی مثلا فار ایگزامپل یہ روزدری ہش امس پی روزدری رب سن حکم یہ عبادت مگر یہ کران اور اڑ لاگن مشور دن ربس اس ربس مشور دی سر کرانا کران اڑ دپان نا ماہ رمضان اصل لگ پہ پہ مگر گوس آسن وندس مزے یوت ریت کال تو شدت مز گھن نا یپ دالا یپ تھج کاد یپ ٹھوٹ بر یپ ٹھوٹ وال یپ ریڈ موزور کران پہ ریڈس مز دک دن یوتا شدت گرمی یہ اصل مگر گوس آسن یہ کت مز چلے کم یل کوکر زامن سم دہ تھی مز گھ یہ مانا گو یہ مشورہ دن کہ ربا ٹھیک یہ ٹھیک آرڈر کوڑمت یہ مشورہ کمس دن اعوذ باللہ یہ صحیح کر اس پہ رضا رز روز کہ ربس کن سٹھا شکر اور واللہ وچھو یہ بیمار ون دپ کہ مری صاحب نا مے تھی باسن ادر کن کیا تھا مگر بنا ہن ون کہین ان شاء اللہ علاج اتن تھی بوجھ اتس تھی نا دپن یا اخی ہذا مرد شیخ محمد بن صالح العثیمین رحمۃ اللہ تعالی رحمۃ الواسع ربا مغفرت کر دس فرماون یہ سو چی میانی بایا دود بوڑ دود اگر یوتھ چھ سوچی پتہ گم وہاد یہ فطرۃ یہ بزار خود اخن آزمائش اخ فتنہ یجب ان تخرج نفسک منها دپان واجب ضروری چنش کہ ٹھیک پن نفس ام ام مصیبت تو بیماری مز نبر حتی لا تسترسخ فی قلبک تاکہ یہ بیماری گھن راسخ گھن چنس دلس مز حتی لا ترسخ تاکہ یہ گھن راسخ بن یعنی یہ گھن مضبوطی اختیار کرن یہ بیمار کتہ سہ مودمت تو دود آ پخت تی گھس نہ گھن نہ فتو ادی الى الخروج من دین اللہ اور یہ واتنائی ژے یہ فتن دین مز نبر کڑنس پہ یعنی یہ کڑی ژے دین مز نبر من دین اللہ عز وجل وانت لا تشعر اور تی کرو نا محسوس تی تی اسیو شعور نبر درامت یم سات تی یس یہ حالت گسو پید اور فرماون واستمع الى قول الله تعالى بوزو الله تعالى سن قول مبارك ياشو الله تعالى شو فرماون ذلك بانهم كرهوا ما انزل الله فاحبط اعمالهم ذا ايش سوره محمد ايه نمبر 9 ذلك بانهم كرهوا رب دبن ياسو جو ام موجب تيجي يمو كيا كور ناپسن ما انزل اللہ یہ اللہ تعالیٰ کیا کر نازل کر فأحبط اعمالهم امی کی وجہ کہ اللہ تعالیٰ حبت وڑوین گڑ دیا زن عملا کیا یہ کیا کر یہ کر تی ناپسن یہ اللہ سبحانہ وتعالیٰ نازل کر گو رمضان گو نازل حکم حج گو نازل حکم عمرہ نماز خمس صلوات زکات دیون انسان زکات دون یہ صاحب ثروت پان محنت کران ام پہ ڈائے پرسنٹ پی دن مثال وری بعد سنس چاندی یا نقدس کیا پی دن زکات وہ روپیہ لچھ کنس امس کتا ڈائے ساس دن یہ ام پہ ڈائن ساس وچان تلے پیٹھ وچان دپان یہ مصیبت خون ووت مے محنت کران کران تو وین رود مے وریس پانچ ہتھ پانچ نمت گرام چاندی یس ہند برابر یا ام کھت زیادہ پوسہ پانس جمع تم دن 2.5% یعنی ژتجی حصہ بہت دپان ہے یار امس ون مطلب دار الخیریہ وی یا کھانا تھی ماشاء اللہ یہ دن ہے دہاز ہے دپان رٹھ مطلب یہ دپان ہے کت مصیبت لوگس
یہ ڈائے ساس کیا اس دماغ بھی خرچہ بانا سوفا سٹ پانس بانا پلو پانس کے تائیں پانس یہ دیاں نہیں وہ چھ دیوان ڈائے ہو جائے ترے حسر ایم سی دینس یہ لکھے ایم سرب اجر ایم سی ترا ساز آئے گا سن ایم سی نماز روز زکات دے گا کہ فاحبط اعمال ایم سی حج تے استریم کرموت عمرہ استریم کرموت زیارت بھائی نماز پانچ وقت نے پڑھن پتہ چھ یہ بدل کوئی رب سے سگمس کیا کرے ناپسند کر دپ نہ یہ مان سوٹ گھن مانس دماغس کہین یہ رب سن آڈر خلاص ام سن باقی عمل کیا تک تھی کیا بنائے وڑوین وچو بمار چی لما کرہ ما انزل اللہ علی رسولہ احبط اللہ اعمالہ یہ کیسا اللہ تعالیٰ نازل کرم پنس ٹٹس پیغمبرس پہ اور یم کیا کور یم انسان نی ناپسند اللہ تعالیٰ کر ام سن عمل ہاں وڑوین گڑ دہ اور فرماون ولا احباط للعمل الا بالرد دبن عمل سن زائی گسن اکس انسان سن کہین تو تتا یوتتا نہیں کیا گس رد رد مینس یوتتا تائن انسان مرتد گس یعنی دین مز کیا نیر یعنی رد مراد چھ دین مز کیا نیر عمل کر گس اکس مومن سن زائی مشرک چھ انسان ام کر شرک چاہے بربوبیہ او بالالوہیہ او بی اسماء اللہ و صفات کرن شرک کرن صراحتا وضاحتا خلاص چاہے ظاہری کرنا یا چھپیت انداز میں کرنا احبط اللہ اعمالا ایم سیز عمل کیا کرے رہا ترہا خلاص حبط یس کی قائمی کرنے سے انسان شریعت میں کیا درہا طیب تو چھو پتہ نواقید الایمان میں چھو کہا اگر کان شخص اللہ تعالیٰ سندس رسول صلی اللہ علیہ وسلم مطلب شریعت اسلامیہ چھنا شریعت اسلامیہ کہاں زند بھی آتا آزاد مولوی صوب زسا زتوہ عیسوی چلن اکوہم سینچری چلن چھنا چلن حض اور ہجری لحاظ کچھ چلن پندہم ہجری سینچری چلن یہ حض رسول اللہ صلی اللہ علیہ وسلم آزم چودہ شیتھ ویری وون اچھن پہ گاش سون نبی پاک سن فرمان قرآن پاک فرمان مگر چودہ شیتھ ویری تمہ برو تو آز ناز دنیا ہوئی آز ناز ہن امپلیمنٹ گھت یہ مطلب یہ شریعت مطلب یہ نا چلے آز یہ کہین اگر کان سوچ نہیں یہ تو یہ نا یہ زمانے سے سوٹ گھن خلاص احبط اللہ عملہ عمل گئے سو زائے یا کان سوچے یہ اللہ تعالی سن شریعت یہ قرآن تو حدیث فرمان امی کھوت بہتر چھ بدل کی تھائے چلو یہ تہ ٹھیک مگر امی کھوت بہتر چھ بدل کیا تھا ہے خلاص احبط اللہ یہ بنو دین مز گئی ردہ ام یہ گو دین مز خارج اگر کان چیز چھ مطلب کرہا ما جاء به النبی صلی اللہ علیہ وسلم ولو عمل به ظاہرا اگر کان انسان رسول اللہ صلی اللہ علیہ وسلم کنی طریقہ ناپسند کرے فرمانس ناپسند کرے مگر پتہ سو ظاہری طور اس پر عمل تی ہاں کر ہو جائے تو نہ ایک مصیبت کیا یہ چھنا یہ اس چھنا ٹھیک چیز ہے مطلب اس پڑھ ونوز بلا مگر عمل کیا شو کرن جو تب عمل مطلب عمل بچ انن مگر دل جو زادر کہ میں یہ چھ وین چھ پھسو مت نہ تس نی مطلب یہ میں دل تہ مانن یہ قصہ صحیح خلا یہ شخص کیا شو امس گئی رد یہ گو دین مز خری اور دبر عمل چھ گسن زائی یہ تتا نی دین مز سات کیا گسی خریش کین اور فرماون لقوله لقول الله تبارك وتعالى ومن يرتد منكم عن دينه یس شخص تہ مز مرتد سپدی پنہ دین نش یعنی ارتدا ارتدا مثال وہ پل لگت فلان قد ارتدا لباسہ او قمیصہ فلان ہسا کوڑ یہ پن لباس نبر ات چون ارتدا کر اور یہ شخص زن دین لباس زن تڑان یہ چھ دین لباس کی یہ دن کنایت کی لحاظ کہ یہ شخص زن دینس کڑان پنہ وجود مز نبر نہ تو سمجھن مرتد اور یہ شخص ارتدا کر پنہ دین نش اور دین کیا چھ مراد الاسلام فیموت اور ام پتہ مری وہو کافر یت حالت مز یہ واو الحال کہ سہ آس تمہ سات کافر سہ اللہ تعالیٰ سے انکار کر دین اسلام قرآن کریم انکار کر فاولائک حبطت اعمالہم اللہ تعالیٰ کر یعنی ام سن عمل کیا چھ گسن زائے ام سن عمل کم چھ یس تی کا رز کام چھ کرن کہ انسان کہ نہ بجے رز کام کا چیریٹی چھ کرن کا مگر اگر مرنے وزی ایمان کس حالت مز اس نے اللہ تعالی چھ قران سو بیان کرن ایم سن عمل چھ ساری گسن ظاہر
سری عمل گژھن اس زای امی سین خر دن کی شرط کیا چھ عمل دی قبول گژھن خاطر الایمان باللہ جل وعلا نعم فاولائك حبطت اعمالهم في الدنيا والاخره دنیا اس مز تو اخرت مز گتم زای تی کیا مراد چھ یعنی یلی مو جنا دنیا اس مز نہ جی یوتا نیر کو سی یوتا خرچ کرن مگر تم گئے امس مرنے وجہ زائے یعنی یین یلی عالمی ارواح سندری دخل کرن یا سی تدی پریشان والے مس اور یلی اخرت مس کھڑا گسے تدی کی اسی حبت والے مس من یمس عمل محبوط آسن بنام سے عام سے یعنی یمن حبت او کرن نا یعنی وڑوین گڑ دات من بنان و اولائک اصحاب النار یم شخص کیا چھ نار وے اشخاص هم فيها خالدون يم تدي كيا روزن هميشه روزن مگر ولكن اذ قال قائل مگر ونجو سوال اگر اسا كان پرسن ولا ويني ونن ولا ويني ما هو الدواء لهذا المرض اما ادغدس كيا تل دواء اگر وين كزي دلس مس گئی سنتچ فرضچ حکمچ الله تعالی سن نبی سن حکمچ نعوذ بالله نا پسند دیدگی گئی کز درس مس پد ات کیا شون علاج بگت پرکت علاج کرے دبن ما هو الدواء لهذا المرض الذي قد يوجد في الانسان يسمى الانسان مز بعض اوقات لا بيشوني دول امس كيف تشد علاج نقول دابا اساس تشوان نشبرون شيخ عثيمين عليه رحمه الدواء هو ما ارشد اليه النبي صلى الله عليه وعلى اله وسلم دابا اتاسو تش الدواء هي كيسا ارشاد تشكرمت هي كيسا فرمومت النبي الكريم صلى الله عليه وسلم وكيا اني يدوز متلك وهذه الوصفه الدوائيه وصفه means prescription letter یعنی چھنہ ونی ڈاکٹر سن نسخہ ڈاکٹر سن چیٹ یعنی الوصفہ prescription letter دبن وہ ہذہ الوصفہ یا سچ prescription letter کمیشن الدوائیہ یعنی دوہ prescription letter چھ یہ لا تظنوها مجلات او اسفار کثیرہ تو یم سوچو کہ یم اسن شاید ات چھ کوئی دوا کوس مجلات معنی مش کتان شاید کتابن ہز یعنی مجلن حض میں کتہ والیومن پر چھتن دوا حض کتاب اس میں مطلب پڑھن چھ نسن او اسفارا اگر جی اسفار چھ مراد سفرن آسن اور یل انسان کتاب چھ نہ کتابن کتابن مز چھ انسان بزی کیا سن کرن کتاب دی او ون انسان جس میں سفر کرن کتاب اس کتاب اسفار چھ امک جمع وے ونن کت پر چھ کتاب سفر کر یعنی یل انسان چھ کتاب لگن پڑھن مطلب چھ کتاب رکھن ہے مشیت کی تیم کتاب سفر کرن نہ اس بچس پاکن ون ووتس بو مقصد پر اینڈس یعنی کتاب پڑھائی تھی شیون مان اسفار نا طيب بل هي في كلمتين فقط تب یہ نہ سوچ زیر کیا مجلد داد اس پڑھ امی دادی خطر دور کرنے خطر کی بلکہ اتھ سوچ ز کلمہ ز لیٹرز ز ورڈز نہ لیٹر ز ورڈز اس سوچ امی خطر ز جملہ چھ امی خطر قال النبي صلى الله عليه وسلم نبي پاک فرمو صلى الله عليه واله وسلم فليستعذ بالله ولينته ولينتهي صحيح بخاري روایت فرمى رسول الكريم صلى الله عليه وسلم فليستعذ بالله يسن استعاذ كر اعوذ بالله من الشيطان الرجيم يلتك وزيت وهم شك پریشان اس قسم پدی ام قسم دین دین استی انسان اس کیا پر دستی پڑ اعوذ بالله من الشيطان الرجيم سوس کش پر یتس آمد سوچتے ٹچ کرت سوچتے تھپ کرت اندر دل اس مثال تو چھنا پڑھن اعوذ باللہ من الشیطان الرجیم سوچ کوچ گسن سوچ پا تو چھو ایزن میں کوئی شیطان دور گسن میں نیش اعوذ باللہ من الشیطان الرجیم اوی فرمو سردار سین صلی اللہ علیہ وسلم یل ہون سنز کرہ کچھ تے بوزن یل پر کوکڑ چھنا کوکڑ یل کوکڑ چھنا بانگ دیوان فرمو کشو پریشت اس بچھن ام ساتھ کمی سوچھن اللہم انی اسألوک من فضلك امثال کے دعا کرو جو یہ فرشتہ کیا کرے آمین مثال ہے صدیق کا کوئی امثال کوکڑن پوچھنا فرشتہ یہ کیا چاہتا فرشتہ کہتے ہیں چاہتا تو جس وجود ہے نزدیک کیوں نہ باقی سیاحین چاہتا فرشتہ زمین اس پر کوکڑن چھنا مانگ دیون کان تو نہ یہ میں دولت دیون بانگ یا کو تو مثال لو شامس بجیر اس کھان قدر تو سائز بانگ بانگ دیون سائز میں یہ پڑھ اللہ میں اصل کر من فضلک اللہ میں اصل کر من فضلک امثال چھ رات کے دو دن بجم کو نظر یت مچ کی چھنا بس کوزا مگر کوزا چھ دولت دیون بانگ کوکڑ خلاص چھ مجردن فرمو صلی اللہ علیہ وسلم اس کیا پس پڑھ اور لا تسب الدیق فانه يقذكم للصلاه کوکڑس مچ ونن بربل ایشو تو کیا کرن نمازی ہند خطر ہوشیار کرتے یل خر تو ہون چھ بارو دیوان اعوذ باللہ من الشیطان الرجیم امہ ساتھ کس کیا پڑھو
اجتیاز گژھِ اختیار کرُن طیب اور ییٚمہِ ساتہٕ دِلَس منٛز گژھِ نہ کٲنٛسہِ یِژھ ہِش مطلب أمِس چھِ دیٖنٕچ نفرت گژھان ایٖمان چٮ۪ن کامٮ۪ن ہِنٛز کیٛاہ گژھان نفرت حقہٕ چھِ أمِس نفرت گژھان یہِ پٲٹھۍ اعوذ باللہ من الشیطان الرجیم فرمو ٹٲٹھۍ پیغمبرو صلی اللہ علیہ وآلہ وسلم فلیستعذ باللہ یہِ کٔرِنۍ استعاز اللہ تعالیٰ سٕنٛز اختیار اور ولینتہی اور بیٚیہِ مۄکلٲیِن یہِ مسلہٕ مطلب یہِ کٔرِنۍ دوٗر یہِ پنٛنِس دٮ۪ماغَس منٛز مہٕ ٲسِن یہِ اُکُن سونٛچان اِنتِہا کٔرِنۍ ژھۄٹرٲیِن یہِ مسلہٕ مۄکلٲیِن حظ فہاتان ییٚلہِ کلمتانہِ تقدیانہِ اللہ حضرت دا العدال دَپان یِم زٕ کلمہٕ یِم چھِ یِم زٕ الفاظ یِم چھِ اعوذ باللہ من الشیطان الرجیم اَتٮ۪ن یہِ کیٛاہ فرمو زٕ کلمہٕ چھِ فلیستعذ باللہ أمِس پَزِ اللہ تعالیٰ برونٛٹھ کَنۍ پناہ مَنٛگٕنۍ ولین تہِ بیٚیہِ پَزِ أمِس کٔرِتھ اَمہِ نِش دوٗر روزُن اِنتِہا کَرُن اَتھ سونٛچَس أمِس یہِ کُنہِ ساتہٕ یہِ دٮ۪ماغ منٛز سونٛچ یہِ کٔرِن مطلب بیٚیِس کُن کٔرِن ڈایؤرشَن کٔرِن دٮ۪ماغَس بیٚیِس کُن أمِس یہِ شیطان کَرِ أمِس مِثال کِس پٲٹھۍ ترٛایہِ سٕنٛدِس دٮ۪ماغَس منٛز من خلق کدا و کدا من خلق ربک من خلق هذا حُکُم بَنو یعنی أمِس گژھن عجیٖب و غریٖب سوالات پٲدٕ یہِ کیٛاہ پَرِ اعوذ باللہ من الشیطان الرجیم گوٚو یہِ چھُ اَکھ دوٚیِم کیٛاہ ولین تہی بیٚیہِ کٔرِنۍ أمِس چھِنہٕ پان مُکھ کِتھ پٲٹھۍ کُنہِ ساتہٕ أمِس کانٛہہ لَگہِ تَلہٕ ہَسا ژھٕنَس بٔڑ بَلاے یِمَن کَتھِ مَکَر یہِ کَتھ وٕنکٮ۪س ژھٕٹراو مطلب أتی مۄکلٲیِن یہِ بِتھٕے تھاو سَمجھان أمِس چھُ کُنہِ ساتہٕ خیال یِوان پانَس ذہنَس منٛز یِتھ پٲٹھۍ یہِ چھُ گَرِ کُنُے زوٚن بِہِتھ أمۍ لوگ بیٚیہِ أتھۍ سونٛچنَس سۭتۍ کیٛاہ تھایہِ مطلب دٔستی ؤتھِن یہِ تھوٚد یہِ کٔرِن پَنُن دٮ۪ماغ کُکُن سونٛچَس منٛز تبدیٖل بیٚیِس کُنہِ سونٛچَس منٛز یہِ چھُ اَتھ اَمیُک بہتریٖن علاج فرمود رسول کریٖم صلی اللہ علیہ وسلم اور فرماوان فہاتان ییٚلہِ کلمتان تقدیانہِ علی ھذا الداء العدال دَپان یِم زٕ کلمہٕ چھُو یِم زٕ چیٖز چھُو دَوا قتل ھذا الداء العدال اَتھ لاعلاج بٮ۪مارِ یا کُڈر بٮ۪مارِ یۄس یہِ کُڈر بٮ۪مٲرۍ چھِ کۄس کُڈر بٮ۪مٲرۍ کرٛونِک ڈِزیٖز چھِ کۄس ڈِزیٖز نفرت ایٖمانٕچ پٲدٕ گژھٕنۍ والواصف لہما اور یُس اَمیُک واصف چھُ یعنی پرٛسکرٛایب کَرَن وول چھُ لیٹَر تہٕ چِٹھۍ دَوہٕچَن لیکھَن وول چھُ ہور رسول صلی اللہ علیہ وسلم سُہ چھُے کُس چون مطلب وٕنکٮ۪س کُس چھُ یَتھ دٲدِ چٲنِس ڈاکٹر سردار میون نبی محترم علیہ صلوات اللہ تعالیٰ وسلم فداه ابي و امي و عيالي و نفسي على رسول الله صلى الله عليه وسلم الله تعالى كرين فدا مينس عيالس سينس عيالس مينس مليس ماجي حضرت رسول كريم صلى الله عليه وسلم هو الرسول هو رسول صلى الله عليه وسلم الذي هو اعلم الناس بامراض القلوب ودوائها دبن يسلكوت بور ڈاکٹر چھُ ساروی کھۄتہٕ بوٚڑ زیادٕ علم تھاوَن وول چھُ دِلچَن بٮ۪مارٮ۪ن اور دِلچَن دادٮ۪ن نہ رَژھ کھنٛڈ چھِ اَسہِ بیٚیہِ پَرٕنۍ بَس اِنشاء اللہ فعیٖدا اَسہِ چھُ سادَن ٲٹھَن تانۍ ٹایم ٲٹھ دۄہٕے کَرو أسۍ اِختِتام چھا ٹھیٖک حظ اِنشاء اللہ فعیٖدا احسَس تبی نفسِکا دَپان ییٚلہِ ہَسا ژےٚ محسوٗس گژھی پنٛنِس نفسَس اَندَر اَنَکا تَکرہو شیٚیَن مِن طاعت اللہ کہِ ژٕ چھُکھ رۄب سٕنٛدیو فرما بردٲریو منٛز رۄب سٕنٛدٮ۪ن نیکچَن کامٮ۪ن اَندَر کینٛژَن چیٖزَن کیٛاہ کَران ناپَسنٛد کَران او اَن لدیک شکن فی امر من الامور الیقینیہ یا یہِ تہِ چھُ مُراد ناپَسنٛد کَرنہٕ علاوٕ ہیٚکہِ یہِ تہِ گٔژھِتھ ژےٚ ہیٚکہِ نہٕ کیٛاہتانۍ یِمَن پٮ۪ٹھ أسۍ یقیٖن چھُنا تھاوُن مطلب جنت جہنم قبر قبرِ ہُنٛد عذاب وغیرہ وغیرہ یِمن پٮ۪ٹھ کیٛاہ ہیٚکہِ ژےٚ گژھُن حظ شک ہیٚکہِ تۄہہِ پٲدٕ گژھُن یِم چھِنا یقیٖنی اموٗر دیٖنَس سۭتۍ تعلُق تھاوان فد دوا اوبی حضے نِشے اینہِ وہما اور یُس ہسا اَمیُک دوا چھُ یِمن دۄن یِمے زٕ چیٖز چھِ دوا چاہے ژےٚ شک گٔیا پٲدٕ دیٖنَس مُتعلق نفر نا پسندیٖدگی چھےٚ اِختیار گژھٕنۍ سونٛچَس منٛز گژھٕنۍ پٲدٕ گۄڈنیُک دوا کیٛاہ چھُ الاستعاذة باللہ اعوذ باللہ من الشیطان الرجیم رۄبَس کُن پَرن یا اعوذ باللہ السمیع العلیم من الشیطان الرجیم من حمزه ونفخه ونفثه طیب اور یہِ چھِ اَسہِ رسول اللہ صلی اللہ علیہ وسلم فرمود اگرے کٲنٛسہِ چھُنہ نٮ۪مازِ منٛز بَجے کانٛہہ تِم خدشات پٲدٕ گژھان یہِ چھُ گژھان بِلکُل ڈایوٲٹ نٮ۪مازِ منٛز نٮ۪بر نیران کُکُن سونٛچ لِہاظہٕ کھوٚڑ کُن کٔرِتھ ترٛیٚیہِ لَٹہِ اَمہِ قٕسمُک اعوذ باللہ السمیع العلیم من الشیطان الرجیم من حمزه ونفخه ونفثه مطلب یِن کانٛہہ تِتھ پٲٹھۍ کَرِ تُہۍ دَپے یہِ چھا یَسانٕے تہٕ اَسہِ پَتہٕ چھُنہ مطلب یُس مےٚ دٔچھِنۍ کِنۍ آسہِ کھوٚڑِ پٮ۪ٹھ تَرُن نٮ۪ماز پَران اَمہِ چیٖزٕچ چھُ اِنتِہٲیی زیادٕ خیال کَرُن نہ اور فرماوان لأن الله تعالى قال الله سبحانه وتعالى فرماوان وإما ينزغنك من الشيطان نزغ فاستعذ بالله إيش سورة الأعراف آية نمبر زهد وإما ينزغنك الشيطان يا قريت الشيطان وسوسه مزراي
من الشيطان نزغل من بختش وسوس ترايجه كيا شيطان فاستعذ بالله يكون ربند اسي دوانا بيان سكي كرزي اي انسان اعوذ بالله رب من الشيطان الرجيم بدا يعني الله تعالى من بنا كم استيش شيطاني مردود استيش نعم والثاني الانتهاء بان تعرض عن هذا دايم كيا شو الانتهاء سكرك انتهاء النشان بأن تعرض عن هذا يريد تكفيرك أمنش بوت شاشي سوچ دماغ سجون شاش دستي مطلب دماغ من سوچ بدل قائم كل لا شاشي شكوك بعد قسن سدي كده وشو يشوفون ثون ياد بعض أوقات قد كان شك بعد الله تعالى شيء يمر وشام ودي بيان كرنا دين استين آخر تسمى تلاك قبري متلاك وندم كان هذا مولى سو بكوتا كار دايفرشن أتفاد أنا مشي دماغ من بيت بيمان أتقول مي كيا تيو ثورا قسون گۄڈٕ چھُنہ علم تہِ حٲصِل کَرُن علم مطلب گوٚو یہِ گژھِ مےٚ چھِ یِتھ پٲٹھۍ گژھان دٮ۪ماغَس پٲدٕ أمِس وَنہِ سَمجاوَن وول وَنہِ کیٛاہ دٔلیٖل چھِ دٔپِس مےٚ حظ قبرِ ہِنٛدِس عذابَس پٮ۪ٹھ شک یہِ چھِ وَن پٔتمِس سبقَس منٛز تہِ بیان کَران دٔپِس مطلب کیٛاہ شک چھُ نہ حظ مَرنہٕ پَتہٕ یُس حظ قبرِ ہُنٛد عذاب چھُ آسان یا یُس اَسہِ روحَس چھُ مطلب عذاب گژھان سوال جواب گژھان أمِس شاٹَس حظ چھُ کَتھ پٮ۪ٹھ شکَن أتھۍ پٮ۪ٹھ یہِ ہیٚکِو تۄہہِ تہِ گٔژھِتھ شک اَسہِ کَرے پٔتمہِ پٮ۪ٹھ تہِ بیان انٛگریز بَچو کٔر کٲم تِمو دوٚپ أسۍ کَرو قبرِ منٛز اِنَسٹال کیمرا آیڈینٹی کیمرا ؤنِو نہ پٔتۍ پٮ۪ٹھ تہِ پَتہٕ دوٚپُکھ ؤنِو مُسلمان صٲبو کُس آو نہ آو فرشتے کانٛہہ نہ تُلُکھ یہِ تھوٚدُے نہ ووٚن کٲنٛسہِ ما رۄبُ کٕہٕنۍ ما دیٖنو کانٛہہ وَمن نبی یوٗ کانٛہہ تعریٖف عن حضر رجل مثلا ییٚلہِ آخری ییٚلہِ وۄنۍ کانٛہہ اوس نہ مےٚ ہیوٗ مطلب پَکوٗنا اِنسانا تۄہہِ حضرتن ہیوٗ تِمو آسہِ ہا کانٛہہ مطلب یِم دوٚپُن تُہۍ پوٚزُے وَنان وٕچھو أمی بِچٲرۍ پرٛیکٹِکٔلی دیُت ہٲیتھٕے چھُنہٕ حظ مَسے گژھان پَتہٕ کیٛاہ یورٕ دَپان اِنسان نہ حظ مٲلِس یہِ کارٕے مۄکلیو اوترَے تَمے پرٛیکٹِکٔلی دیُت ٲٹھَن دۄہَن ہٲیِتھ تَتہِ نَے کِہیٖنۍ تٔمۍ تھوٚو رٮ۪تَس کھنٛڈَس تِمو لٲگتھٕے کیمرا تہٕ نہ آوٕے کانٛہہ تہٕ نہ درٛاوٕے کانٛہہ اَوا گَگر حظ وٕچھ کیٛاہ تام پَکان یِم رے پیٚیہِ کانٛہہ حَژٕ تَپٲرۍ تِمو لوگ سُہ چاٹُن تہٕ کار لوگُکھ مۄکلاوُن حظ مَثلا یِم روٚچ آمُت بیان کَرنہٕ کہِ تُہۍ چھُوا خاب وٕچھان تُہۍ چھُو خاب وٕچھان بہٕ دۄن مِنَٹ کٔرِتھ بہٕ چھُس اِنکار تہِ کَران خاب چھُیی نہٕ تُہۍ ہیٚکوا مےٚ پَنُن خاب ہٲیِتھ تُہۍ کِتھ پٲٹھۍ دِیِو مےٚ ہٲیِتھ کہِ تُہۍ چھُو خاب وٕچھان تُہۍ چھُو پٔزی بہٕ زَن دَپان تُہۍ چھُو سٲری اَپٲزِ تۄہہِ چھُو کوٚرمُت ساروی یِکوَٹَے فٲصلہٕ ٲنۍ نٮ۪ماز پٔرِتھ تُہۍ ؤنۍ زیو مولیَس أسۍ چھِ خاب وٕچھان تہٕ أسۍ چھِ آسان راتَس باغَن منٛز نَژان کَتہِ تانۍ نَژان أسۍ چھِ گژھان کوٚت تانۍ منٛزٕ جہازَن تہِ کھَسان لوٗٹھ آسہِ اللہ تعالیٰ خابَس منٛزٕے تہٕ مٲلۍ صٲب تُہۍ چھُکھا مٔنٛزۍ مٔنٛزۍ وٕچھان خاب بہٕ زَن دَپو تۄہہِ نہ بہٕ زانہٕ خاب وٕچھِنۍ تُہۍ کیٛاہ یہِ تہِ کیٛاہ گوٚو خاب کِہیٖنۍ حظ شوٚنٛگ پَتہٕ اِنسان وٕچھان اورٕ یورٕ مطلب بہٕ چھُس دَپان نہ بہٕ زانہٕ وٕچھمٕتۍ کِہیٖنۍ اور بیٚیہِ چھُس بہٕ زانان تۄہہِ تہِ تُہۍ چھُو بَجامَتھ پٮ۪ٹھ اَپُز وَنان سٲری کیٛاہ چھُ اِنسان بِسترَس پٮ۪ٹھ تہٕ پَتہٕ گژھِ اِنسان راتھ کیُتھ باغَس منٛز نَژنہِ یہِ چھا مُمکِن مگر یہِ چھا پوٚز کِنہٕ غلط چھُ تُہۍ چھُوا خاب وٕچھان بہٕ حظ چھُس تُہٕنٛدِ کھۄتہٕ زیادٕ بہٕ چھُس خابَن پٮ۪ٹھ یوت آسان اچھا مگر بہٕ چھُسو تۄہہِ دۄن مِنَٹ کیٚلے اِنکار کَران بہٕ چھُس دَپان بہٕ زاننہٕ خاب وٕچھُن کِہیٖنۍ تُہۍ چھِو دَپان نہ حظ أسۍ چھِ وٕچھان بہٕ چھُسو دَپان تُہۍ دِیِو مےٚ پرٛٮ۪کٹِکٔلی ہٲیِتھ کہِ تُہۍ چھُو پٔزی اِز اِٹ پاسِبٕل فار یوٗ کہِ تُہۍ کٔرِو شو پَنُن خابا وابا کینٛہہ تُہۍ ہیٚکِوا مےٚ پَنُن خاب ہٲیِتھ تُہۍ ہیٚکِو مےٚ اِظہار یہِ کٔرِتھ کہِ اَہن سا أسۍ چھِ خاب وٕچھان تہٕ أسۍ چھِ پٔزیر کہِ ژٕ چھُکھ نہٕ وٕچھِنۍ تہٕ أسۍ کِتھ کُنہِ پٲٹھۍ ہیٚچھنٲیِو مےٚ تۄہہِ بہٕ چھُس أسۍ چھِ خاب وٕچھان تۄہہِ چھا کانٛہہ تیُتھ ڈِوایسا اِنَسٹرٛوٗمٮ۪نٛٹ تُہۍ دِوان مٲلۍ صٲب ژےٚ لَگٲیِتھ تیٚلہِ دٮ۪ماغَس منٛز چِپ اَکھ تہٕ پَتہٕ تھاوَو یا پانسٕے لٔگۍتو تۄہہِ تہٕ پَتہٕ ییٚلہِ خاب وٕچھو سۄ کٔرِو تۄہہِ سیو تَتھ منٛز صُبحن ٲسۍ تۄہہِ وٕچھان کیمرا تھرٛوٗ نہ کیٛاہ وٕچھ مےٚ حظ خاب راتَس اِز اِٹ پاسِبٕل چھا حظ یہِ پاسِبٕل اچھا اچھا چلو وۄنۍ مہ کٔرِو تُہۍ یہِ سیو کِہیٖنۍ یُس تۄہہِ خاب وٕچھو مےٚ ہٲیِو یہِ کِتھ پٲٹھۍ تُہۍ یہِ خاب وٕچھان بہٕ زَن لاگہٕ کیمرا ییٚتھَس ہیٚرِ کَنۍ انٛگریز بَچہِ سٕنٛدۍ پٲٹھۍ نہ ہُہ ہاے ڈایمٮ۪نشَنَل 3D کیمرا حظ تھاوٕ بہٕ لٲگِتھ اَمہِ پَتہٕ تھوٚو مےٚ خابَس مطلب بہٕ چھُس شیٚنٛگِتھ تُہۍ چھُو شیٚنٛگِتھ تُہۍ حضرت یِم خاب چھُو شیٚنٛگ وقتہٕ زیادٕ راتَس اَمہِ پَتہٕ گٔے کٲم کیمرا چھُ پٮ۪ٹھ گٔے اِنَسٹال یہِ کیٛاہ چھُ کَرُن کیپچَر تُہٕنٛز باڈی کَرِ نہٕ حظ تُہۍ کیٛاہ چھُو بِسترَس پٮ۪ٹھ مگر تۄہہِ چھُو نہٕ پَیی مانو تۄہہِ چھُنہٕ پَیی تۄہہِ چھُو شیٚنٛگِتھ کُنُے زَن کَمرَس منٛز کھرٛکھ کَڑان گۄڈا دٔچھنہِ لَڑِ پھیران گۄڈا کھوٚلہِ لَڑِ پھیران بیٚیہِ کیٛاہ چھُ اَتہِ یہِ کیٛاہ شو اَتہِ کیٛاہ وٕچھِ اِنسان مگر تُہۍ چھُو خابَس منٛز اَتہِ نِنٛدرِ منٛز خاب وٕچھان تۄہہِ چھُو کُنہِ تانۍ آمُت چوب دِوان گٹ تۄہہِ چھو مطلب نہ سُہ کوٚش دوٚنمُت چوب دِتی خابَس منٛز حظ خابَس منٛز تۄہہِ چھُو منٛزٕ اچانک گژھان ہُشار پَتہٕ چھُو نہٕ تُہۍ شاش کھسمٕژ پٔزی پٲٹھۍ تُہۍ چھِ آسان منٛزٕ دَوان ژَلان ہُتہِ نَسَن دَوٲیی تَگان تۄہہِ تُلٕنۍ خابَس منٛز چھُنہٕ اَکثر گژھان تی تۄہہِ تہٕ پَتہٕ چھُو تۄہہِ دِوان ہے بٔے تہٕ پَتہٕ چھُو تۄہہِ ہُشار گژھان تہٕ پَتہٕ چھُس دَپان شُکُر شُکُر تۄہہِ چھُس بہٕ خابٕے وٕچھان منٛزٕ چھو تۄہہِ پونٛسہٕ دِوان ژوٗرِ خابَس منٛز چھِنہ منٛزٕ چھو تۄہہِ سکوٗٹر نِوان تۄہہِ ژوٗرِ پَتہٕ چھُو دَپان ہے تاوُن ہے پیوٚو پَتہٕ ہُشار گژھان دَپان شُکُر شُکُر تۄہہِ چھُو خابٕے تۄہہِ حقیٖقت اَسہِ چھِ کُنہِ ساتہٕ چھُو تۄہہِ چوب دِوان تُہۍ چھُو وَدان کُنہِ ساتہٕ خابَس منٛز آسان
پتہٕ ییٚمہِ ساتہٕ تُہۍ ہُشار گٔیو نہ تُہۍ چھُو منٛزٕ کھوژُن تُہۍ چھُو دٔسی کَران کٲنٛسہِ آلہٕ اَما جی ابوٗ أکِس مِنٹَس تَرِ یُکُن یا تُہۍ چھُو توٗرۍ ترٲمٕژ یا یِمن چھِ بیٚیہِ کَران بعض اوقات چھِ موجی تُہٕنٛز بِچٲرۍ گُزار راتھ کیُتھ تُہۍ دروازَس کَران ناک تہٕ سُہ گوٚبرِ دروازٕ ترٛاوان ییٚلہٕ سۄ چھِ آسان وَدان تٔمِس چھُ تۄہہِ نالہٕ مٔتۍ رَٹان 2 بجے 2:30 رٲژ دَپان چھِ کیٛاہ دٔلیٖل اَما جی تُہۍ چھُو آسان پریشان دَپان بہٕ اوسُس خابَس منٛز بہٕ مٲرٕس کٕمو تانۍ ژٕ مورُکھ کٕمو تانۍ ژےٚ نِہے کَلَے ژٔٹِتھ کیٛاہ تانۍ خبرٕ چھِنہ بعض اوقات وٕچھان اچھا أمِس ماجہِ زَن آسہِ ہا کیمرا پٮ۪ٹھ کینٛہہ اِنسٹال کٔرِتھ یا تۄہہِ تہٕ مےٚ أسۍ چھِ ییٚتی خاب وٕچھان تُہُنٛد یہِ خاب وٕچھُن کَرے کیمرا کیپچَر اَتہِ کیٛاہ کوٚر تٔمۍ کیپچَر باڈی مگر یہِ مےٚ أنٛدٕرۍ کِنۍ گژھان چھُ یہِ چھُ بہٕ گُدرَن مےٚ کٕم چوب پیٚیہِ مےٚ کیٛاہ حالات گٔے سیم دَ کَنڈِشَن یُس عذابہِ خبر روٗحَس آو مطلب فرِش تہِ یہِ کِتھ پٲٹھۍ یہِ کیٛازِ مطلب یہِ کَتہِ یہِ ہٮ۪کَن وٕچھِتھ ییٚلہِ نہٕ بہٕ خاب چھُس ہٮ۪کان پَنُن وٕچھِتھ تۄہہِ چھُس مےٚ کَتھ سَمجھ یِوان حرامٕے رَژھ تۄہہِ اوس سَمجھ گژھان نہ یہِ چھِ کَتھ گوٚو کینٛہہ تہِ شکوٗک ہیٚکن تۄہہِ پٲدٕ گٔژھِتھ کینٛہہ تہِ شکوٗک ہیٚکن تۄہہِ پٲدٕ گٔژھِتھ یِم شکوٗک چھِنہٕ أسۍ قرآن و حدیٖث کہِ ذٔریعہٕ کیٛاہ کَرٕنۍ دیٖنَس تہِ ہے مَرنہٕ پَتہٕ چھا زِندٕ گژھُن کِہیٖنۍ سُبحان اللہ العظیٖم یِم تہِ دُنیاہَس منٛز ظُلُم کَرَن وٲلۍ چھِ نہ نا حق لُکَن پریشان کَران کانٛہہ تہِ ٲسۍتَن کانٛہہ تہِ ٲسۍتَن ہَمساے کھیٚتَن ہَمسایَس زٔمیٖن ہَمساے کٔرۍتَن ہَمسایَس دیوارَس دَداڑ کانٛہہ تہِ ظُلُم ٲسۍتَن کُنہِ تہِ قٕسمُک ظُلُم تۄہہِ چھو پَتہ یِم آسن قیامَت کہِ دۄہ بٔچِتھ اور یِم اَسہِ چھُنہٕ کٲنٛسہِ برونٛہہ کِنۍ کھڑٲے گژھُن لا حول ولا قوت الا باللہ یہِ میون یوٗتاہ یہِ وجوٗد بَنو یِم ییٖژاہ میٲنۍ یہِ باڈی بَنو ییٖتیٛاہ سِسٹَمٕز میٲنِس باڈی منٛز تھٲے کُس چیٖز کَتٮ۪ن شُبہِ کُس چیٖز کَتٮ۪ن شُبہِ نہٕ سُبحان اللہ و نفسی وما سواہا قسم چھُم نفسُک بیٚیہِ یُس مےٚ یہِ نفس سیوٚد بَنو یعنی یُس چیٖز یُس آرگَن أمِس ییٚتٮ۪ن شُبہِ ہا تَتٮ۪ن تۄہہِ زَن دَپو تُہۍ چھُو یوٗتاہ مٔجِتھ تۄہہِ گوٚو عُمرہ زِندگی بَسر کَرٕنۍ گٔے نہٕ حظ تۄہہِ زَن دَپو بہٕ تَتھ حظ اِنسان سٕنٛز شَکٕل دِیِو ماڈِفاے کٔرِتھ اِنسانَس دِیو تۄہہِ ماڈِفِکیشنہ کینٛہہ کٔرِتھ ییٚتٮ۪ن چھِ ییٚتٮ۪ن بَنٲیِو چِترٛہَن اَکھَن مطلب نوٚو ٹایپُک اِنسان کیُتھ گوٚژھ آسُن تُہۍ ہیٚکوُ نہ ماڈِفاے کٔرِتھ اِنسان مطلب أمِس گوٚژھ کینٛہہ نوٚو چیٖزا وۄنۍ آسُن کَن تھاووس وۄنۍ بَدَل حِسابَس منٛز دَنٛد تھاووس بَدَل حِسابَس منٛز ماروٗتی گاڑِ نینو پرٛینو ٹینو اَسہِ کۭژاہ بَدلایہِ تِم چٲنٛٹھۍ ٲسۍ اَڑٮ۪ن ہاپَتھ یی اَڑنٲے جیٖنی اَڑنٲے سُے اوکے چَلیو کَر اِنسانَس ییٖتو تۄہہِ شَکلہِ پٮ۪ٹھ چٲنٛٹھِس پٮ۪ٹھ بٕتھِس پٮ۪ٹھ أچھَن پٮ۪ٹھ کینٛہہ نوٚو ماڈِفِکیشنہ کٔرِتھ چَلیا اچھا یۄس تۄہہِ شَکٕل چھَنا یہِ چھِ فاینَل خوٗبصوٗرتی أکِس اِنسان سٕنٛز یہِ شَکٕل یۄس اللہ تعالیٰ ہَن دِژ تۄہہِ تٔمۍ یہِ چھِ سُپرلیٹِو ڈِگری منٛز آمُت خوٗبصوٗرت اَمہِ کھۄتہٕ ہیٚور ہیٚکہِ نہٕ ماڈِفاے کانٛہہ کٔرِتھٕے مطلب کانٛہہ دَپہِ نہ حظ وۄنۍ کَرو أسۍ چھِ ییٚتٮ۪ن بُم والوس بۄن یہِ باسے ڈٲن یا ڈوٗن ہیوٗ باسہِ نہ حظ کینٛہہ تہِ کٔرِو تُہۍ کینٛہہ تہِ سُبحان اللہ العظیٖم یُس شَک کَرِ نہٕ اللہ تعالیٰ مطلب اِنسان چھُ ٹَرٕ موٗجوٗب شَک کَران ٹَرٕ موٗجوٗب حظ ٹَرٕ موٗجوٗب پرٛٮ۪تھ أکِس یہِ کیٛاہ چھُ حظ ڈَسٹ بہٕ زَن تہٕ ییٚتٮ۪ن لوٗر تۄہہِ چھُو ماسٹَر وۄنۍ ہوپتٕے بہٕ دَپو تۄہہِ ہے بہٕ ہَسا چھۄمبو دَپِو یہِ چھُ پٮ۪ن وۄنۍ چھُو تۄہہِ لورِ ہِنٛدِ اَڈَس کھَسنہٕ موٗجوٗب بُجَن نہٕ بَجنہٕ موٗجوٗب کیٛاہ دَپان اَتٮ۪ن بہٕ حظ اَصٕل اَصٕل پٮ۪ن آ کُس پٮ۪نا چھُ اَتھَس کٮ۪ن أنٛدٕرۍ چھُو تۄہہِ دِل مانان یہِ نٮ۪بٕرۍ چھُو تۄہہِ ہفتہٕ موٗجوٗب یَتھ پٮ۪ن ناو کَرمو أنٛدرۍ کیٛاہ باورٕ گوٚمُت پٮ۪ن وَنناوُن چھُ اَسہِ تہٕ بَرحال أسۍ وَنو وۄنۍ ہفتہٕ موٗجوٗب پٮ۪ن سیوٚدُے کَتھا یُس اِنسان چھُنہ مُنکِر اللہ سُبحانہ تعالیٰ سُنٛد أمِس چھُ أنٛدرِم نَمنَمَتھ رَگہٕ وَنان ہو اَفزارِ وۄنۍ چھُ یہِ پنٛنِس پانَس دَپان ہو شوق مہ پَر نٮ۪مازٕے مہ کَر پوٚز اَبجُک خیالٕے یہِ چھُ مگر أمِس چھُ ہر کانٛہہ وجوٗد وَنان کِتھ پٲٹھۍ کَرِ ژٕ وُفی أنفُسکُم افلا تُبصِرو پنٛنِس باڈی کُن پنٛنِس نفسَس کُن وجوٗدَس کُن نظر دِتھ چھو تۄہہِ بصارت بصیٖرت گژھن پَتہٕ کِہیٖنۍ کہِ کانٛہہ چھُ کایناتُک بَناونو تہٕ اللہ کُلہِ حال فرماوان یِہوٚے چھِ اِسلام ییٚتہِ دَپان أمِس شخصَس پَزِ اَمِچ بُتھ پھیُر ییٚلہِ أمِس یہِ خیال آسہِ نہ یِوان اعوذ باللہ من الشیطان الرجیم پَرنہٕ سۭتۍ کیٛاہ پَزِ أمِس اَمہِ خیال نِش بُتھ پھیُرُن اور وَمحُہُ مِن قلبِک بیٚیہِ کَر بیٚیہِ مِٹٲیِن یہِ پنٛنہِ دِل نِش یہِ وَ تناساہُ بیٚیہِ کٔرِن مٔشِد کوٗشِش کَرنٕچ کَتھ اَتھ معاملَس یُس أمِس سونٛچہِ وَ تغافل عنہُ بیٚیہِ کَر اَمہِ نِش غفلت اِختیار مہ گژھ اَتھ سونٛچَس نہٕ ڈیٖپ کِہیٖنۍ کہِ ژےٚ آوُے سونٛچَس منٛز بِچار پرٛٮ۪تھ کانٛہہ تہِ چھُ یہِ بٔڑۍ بٔڑۍ سُکالَر قرآن حدیٖث چھِ دٔلیٖلہٕ کہِ مِثال کے طور پَر یہِ حظ یہِ مطلب دٔلیٖل دِوان اَہن سا أمِس چھُ پَنُن پان تہِ دَپان اَہن حظ مےٚ گوٚو وۄنۍ مٲلۍ صٲب کٕلیر پَتہٕ آسان صُبحٲے بیٚیہِ وۄتھان نِندٕر دَپان نہ حظ بیٚیہِ تیُتھُے بٮ۪مار چھُس وۄنۍ چھِ أمِس یہِ وَس وَسٕچ بٮ۪مٲرۍ تۄہہِ حظ مےٚ کٔژ سَمجھ نہ اور فرماوان وۄنۍ بیٚیہِ زالی کَیہِ زوٗلوٗ دَپان یِتھ پٲٹھۍ ہَسا ہیٚکہِ یہِ کیٛاہ گٔژھِتھ زٲیِل أمِس یہِ چیٖز ییٚلہِ بُتھ پھِرِ أمِس سونٛچنٕچ اُکُن سونٛچَس کُن لَگی نہٕ اَمہِ نِش کَرِ تغوفُل ڈے بَے ڈے حٲصِل کَرٕنۍ کوٗشِش اِنشاء اللہ گژھِ أمِس یہِ دودَن زٲیِل اِنشاء اللہ رحمان وَ نہ تَیَقَنُ اَنَّهُ یَزُولُ اور دَپان أسۍ چھِ پوٗرٕ یقیٖن تھاوان کہِ یہِ کیٛاہ گژھِ أمِس نِش یہِ سونٛچ پَتہٕ زٲیِل دوٗر لِأَنَّ الْوَاصِفَ لِلدَّوَاءِ أَعْلَمُ النَّاسِ بِهِ تِکیٛازِ یُس أمِس پرٛٮ۪سکِرٛپشَن لیکھَن وول چھُ دَوا لیکھَن وول چھُ یُس ڈاکٹر صٲب چھُ سُہ چھُ لوٗکو اَندرٕ ساروی کھۄتہٕ
ilm jada thawn wal Hazrat Muhammad Rasulullah sallallahu alaihi wasallam wa ansahu an-nas li ibadillah aur sari ko jada nasihat zanan wal bandan hindi khatr Allah taala zan bandan hindi khatr wa huwa Rasulullah sallallahu alaihi wa ala alihi wasallam aur dabar sa jo Hazrat Rasulullah Muhammad sallallahu alaihi wasallam yusum ye prescription lishmut chi aur inshallah pazi pad ke a'udhu billahi minash shaitanir rajim bar bar padu aur ye makir khayalat soch vichar kar amish kya bas padne se taqwa pal ikhtiyar karne ki koshish karein Allah taala di ese dinas kun to mawqif al muslimi min al fitan yas chu atandar shi yemi cheez ase ikhtiyar karein Allah subhanahu taala kare se duniya bhalai aakhirat ki bhalai ti ikhtiyar aur yem be din dil churbat tim tho dinas padan taki amno aman e pura zameen is par rab duniya hasan amno aman amin ya rabbal alamin hada wa sallallahu ala nabiyil kareem وعلى آله وصحبه أجمعين والسلام عليكم ورحمة الله وبركاته.